آ آز کیٛاہ سا گوٚو مےٚ واریاہ ٹایم گام گژھنَسٕے، مگر اَکھ چیٖز چھُنا، اگر بہٕ یِتھَے کٔنۍ گژھٕ پنٛنِس روٗپَس منٛز گام، مےٚ تَتہِ تان تان کَڑان گام وٲلۍ، تِمَے مےٚ مارَن تَتہِ، کیٛازِکہِ واریاہَن گام والٮ۪ن ہٮ۪کہٕ نہٕ بہٕ پوٗشِتھ کِہیٖنۍ. اگر اَکھ نَفرا آسہِ کھٮ۪مہٕ بہٕ پانَے، مگر واریاہَن ہٮ۪کہٕ نہٕ بہٕ پوٗشِتھ کِہیٖنۍ. پٔتمہِ لَٹہِ تہِ گٔیَس بہٕ أکِس گامَس منٛز، تِمو کوٚر تَتہِ زَبردَست پٲٹھۍ حملہٕ. وۄنۍ کیٛاہ سا کَرٕ بہٕ کٲم، بہٕ گژھَے اَتھ بوٚڑ لٲگِتھ، بہٕ گژھَے کَباڑ سَمبراونہِ ٲتھی، تہٕ روزِ اَصٕل، تہٕ روزِ جان. یُتھُے بہٕ کَباڑ سَمبراونہِ گژھٕ، تِمَن باسہِ یہِ چھِ کَباڑ واجی. پَتہٕ یَتھ گَرَس منٛز بہٕ وٕچھَن کانٛہہ اکیلا کانٛہہ نَفر یا کانٛہہ زٔنۍ، سۄ اَنَن بہٕ کھٮ۪تھ، سۄ اَنَن بہٕ تُلِتھ، اَنَن تٔتھی کَباڑ بۄہرِ منٛز بٔرِتھ. آ، تہٕ روزِ ٹھیٖک. تَمہِ پَتہٕ بیٛاکھ دۄہ یِتھ چھِ وۄتھان ترٛانٹَس، نیران چھِ گامَس کُن، کیٛازِکہِ أمِس چھِ آسان واریاہ زیادٕ بۄچھِ لٔجمٕژ، أمِس چھِ آسان شُرۍ تہِ فاقٕے. یہِ چھِ نیران اَکھ بُہُرۍ اَکھ، وَسان چھِ أکِس نزدیٖکی گامَس کُن تاکہِ أمِس ما لَبہِ کانٛہہ شِکارا. بہٕ تھٔچِس وۄنۍ واریاہ ژھٲنٛٹۍ ژھٲنٛٹۍ، کُنہِ گَرسٕے منٛز چھُنہٕ کانٛہہ اکیلا. وۄنۍ کَرٕ بہٕ اُمید أکہِ یَتھ گَرَس منٛز آسہِ کانٛہہ اکیلا. اے کاش اَتہِ آسہِ نہ کانٛہہ اکیلا، سُے نِمَن بہٕ کھٮ۪تھ، کیٛازِکہِ مےٚ لٔجوٕ بۄچھِ تہِ واریاہ زیادٕ. وۄنۍ ژھیٚنَس بہٕ واریاہ واریاہَس، پوٗرٕ گامَن پھیرَس بہٕ یَپٲرۍ یِم یَتھ گام چھِ یَتھ علاقَس منٛز، مگر کٕہٕنۍ لَبیٛو نہٕ. چلو بہٕ دِمَے تیٚلہِ یَتھ ٹھُک، بہٕ وٕچھے ییٚتہِ کُس آسہِ. کیٛاہ سا ییٚتہِ چھُوا کانٛہہ؟ ہے ییٚتہِ چھُوا کانٛہہ؟ یا خبر یِم کَس کِرن یِم سیتھ یَتھ دَرواز لوٚگ دَگنہِ، کِتھ تام پٲٹھۍ تھایان ہسا زَنانہِ کُنُے زوٚن گَرِ یار، یا زَہنا ٲس نہٕ سُہ مالیُن گژھان آز ژٕج کِتھ تام پٲٹھۍ. پَنٕنۍ کِنۍ خبر کیٛاہ کیٛاہ اوسُس وَنان، مگر گژھٲنی ٲس نہٕ، مگر کِتھ تام پٲٹھۍ درٛایا تٔمِس دِل، مگر واو یور خبر کُس ڈِسٹٲرٕب کَرنہِ. مےٚ دَپیٛاو آز کَرو پارٹی، آز بیٚہمو اَصٕل پٲٹھۍ، شانتٕچ نیٚنٛدٕر کَرو، مگر خبر کُس پاگل چھِ دَرواز دَگان. چلو دِمو نظرا یہِ کُس چھِ نٮ۪بٕرۍ کِنۍ، اَسہِ کٔژ فرق ہا پیٚیہِ. کے موجی خٲرٕے چھے؟ ژٕ کَتھٕے لوگُت دَروازا دَگُن، خٲرٕے چھے؟ ہدو گوٚبرا، بہٕ چھَس اَکھ کَمزور زٔنۍ، مےٚ نہ چھِنہٕ کِہیٖنۍ، غریٖبی چھِنَم نال وولمُت. وۄنۍ چھَس بہٕ کٲم کَران، بہٕ چھَس یِہوٚے کَباڑ وَباڑ سَمراوان، کُنہِ جایہِ ما دی کانٛہہ کَباڑ، پَتہٕ چھَس سُے کٕنان، تہٕ پَتہٕ چھَس تٔتھی اَنان کینٛژھا. وۄنۍ کَر تہٕ ژٕ مہربٲنی کٔرِتھ، ژٕ وٕچھ ژےٚ ما چھی اَتہِ کینٛہہ، تہٕ سُہ دِہَکھ یوٗرۍ کَباڑ وَباڑ، بہٕ دِمَے پونٛسہٕ تہِ تھوڑا بہت، تہٕ بہٕ ژھٕن سُہ کَباڑ کٕنِتھ تہٕ بہٕ اَنہٕ کینٛژھا، پَتہٕ کھٮ۪مہٕ سُے. یا تۄہہِ موجی کَتھٕے تاونَس لٔگِتھ ژےٚ، ہے سُہ کَتہِ گٔیو کَباڑ آز پٲدٕ؟ ہے ژےٚ چھُ سہ باسان بہٕ کَباڑ وول، مےٚ کَتہِ گوٚو کَباڑ پٲدٕ ییٚتہِ؟ اچھا گوٚبرٕ، میانہِ سُنہٕ کَباڑَس بَلاے، ژٕ وَن گَرِ چھِ یا بیٚیہِ کانٛہہ، کِنہٕ ژٕ چھُکھ کُنُے زوٚن گَرِ بِہِتھ؟ یا بٕے چھُس کُنُے زوٚن، مےٚ ٲسٕے ترٛانٛٹَس آسان، ہے سُے گٔیم مالیُن، وۄنۍ چھُس بہٕ کُنُے زوٚن، آز کَرٕ بہٕ آرامہ. اچھا گوٚو یہِ چھِ وَنان پنٛنِس زَنانہِ رانٛٹَس، یا یُتھُے خٲبۍ مینا، یا خٲبۍ مینا اَصلی رانٛٹَس، یا وَتا لَبنین کُنہِ وَتہٕ تہٕ لَبنین. اَدَے موجی ژٕ کیٛاہ سونٛچا؟ یا تُہۍ ہا مان ژٕ کرٛوٗلا، ژٕ کیٛاہ بہٕ موج چھُسا باسان، یا بہٕ نہ چھُسے موج ووج کِہیٖنۍ، بہٕ چھَسے اَصلی رانٛٹَس، وٕچھ تیٚلہِ میون اَصلی روٗپ ژٕ، ژٕ ڈَلنَے ٹنٛگہٕ. یا تُہۍ موجی، یہِ کیٛاہ گٔے ژےٚ آواز؟ ہے مےٚ ما تَے کھۄژناو، تہٕ مےٚ چھُ پاے ژٕ چھَکھ آرٹِسٹ زَبردَست، ژےٚ چھے تَگان باقیَن آوازَن منٛز کَتھ کَرٕنۍ، مگر مےٚ ما تَے کھۄژناو تہٕ کِہیٖنۍ، مہربٲنی کٔرِتھ، بہٕ چھُسے ڈَرپوک. یا ما ژٕ کرٛوٗلا، یا مَسہٕ دُکانا، یہِ کیو مَزٕ بُلاشے تھٲومٕژ، بہٕ چھُس ہے رانٛٹَس، یا بہٕ کَڑٕ اَتھ تیٖرِ تیٖرِ کۄلہٕ. ما ژٕ کرٛوٗلا، یہِ کٔہۍ چھُے وۄپدومُت یہِ کُلۍ کیٛاہ تھام کَلَس پٮ۪ٹھ، یِمَے کھٮ۪مَے لِشہِ کَڑٲے لِشہِ. آ تو خۄدا، یہِ چھِ رانٛٹَس ٲسمٕژ. ہے رٲٹسٕے، مےٚ ترٛاو تَے یَلہٕ وَلَے، بہٕ دِمَے ژےٚ سورُے کینٛہہ ژےٚ گٔژھی، مےٚ ترٛاو تَے مگر یَلہٕ، ہے مہربٲنی کٔرِتھ. ہے ژٕ ما چھے ٹنٛگہٕ ڈَجمٕژ، ژےٚ سَپدیا ژٕ ترٛاوَتھ بہٕ یَلہٕ، جنٛگلہٕ پٮ۪ٹھ آیَس بہٕ یور، ژٕ چھَم وَنان یَلہٕ ترٛاوُن؟ یا ژٕ کَڑَتھ بہٕ تانہٕ تانہٕ وٕنہِ، پَکھ ژٕ بَرَتھ بہٕ بۄہرِ منٛز، پَتہٕ بہٕ زَتھ تٔتی نارَس پٮ۪ٹھ. یا تے رٲنٛٹسٕے، مےٚ کٔڑ تَے بۄہرِ منٛز نٮ۪بَر، مےٚ گوٚو یہِ دَم، ہے مےٚ ترٛاو تَے یَلہٕ رٲنٛٹسٕے، ہے وٕچھ تَے رٲنٛٹسٕے، مےٚ ترٛاو تَے یَلہٕ، بۄہرِ منٛزَے گوٚوَم دَم. یا مہٕ ژٕ کرٛوٗلا ژھۄپہٕ کَر، او بیکلا، پَکہٕ والٕے گژھِ واتنہِ، اَتھ ہا چھی ژےٚ اٮ۪نٛڈ، اَز چھُ چون ٲخری دۄہ، تَتی کھٮ۪مَتھ اَصٕل پٲٹھۍ.